یہِ ٲس سانٮ۪ن بُزرگن ہٕنٛز نِشٲنی، یَتھ وَنان چھِ توش۔ یہِ اوس زیادٕ نارتھ کشمیٖرَس منٛز بَنان۔ تِم ٲسۍ بَناوان مَکٲے ٲٹِس، مگر اَسہِ نِش چھُنہٕ مَکٲے اوٹ ایویلیبٕل کِہیٖنۍ تہِ۔ اَسہِ بَنوو یہِ نارمل ٲٹِس تہٕ یہِ چھُ واریاہ مَزٕدار آسان تہٕ تُہۍ تہِ کٔرۍزیو یِتھ پٲٹھۍ ضروٗر ٹراے۔ اَسہِ اوٚن اوٹ 1.5 کپ تہٕ مانٛڈو اوٹ اَصٕل پٲٹھۍ۔ یِتھ پٲٹھۍ نارمل مانٛڈان چھِ أسۍ اوٹ حظ، تہٕ اوٹ مٲنٛڈِتھ حظ اَصٕل پٲٹھۍ یہِ تھاوُن 15 مِنٹَن ریسٹَس پٮ۪ٹھ، پٮ۪ٹھ کَوَر کٔرِتھ۔ تہٕ یُتھُے 15 مِنَٹ گژھن تہٕ کَوَر ہٹاوو تہٕ بَناوو یَتھ پیرٕ زٕ۔ تہٕ پَتہٕ بَناوو پیرَن دۄن ہٕنٛز ژوٚٹ۔ تہٕ تھوڑا چھِ یہِ ژوٚٹ تھاوٕنۍ موٚٹ اَسہِ نارمل ژوٚٹہِ نِش۔ تہٕ تَمہِ پَتہٕ ترٛاوو تایہِ پٮ۪ٹھ حظ، کَرو یہِ دۄنوَن سایڈَن تیار۔ یہِ چھُ پوٗرٕ تیار چھِنہٕ کَرٕنۍ کینٛہہ، اَسہِ چھِ 60% یہِ کَرٕنۍ تیار ژوٚٹ پَنٕنۍ۔ تہٕ تَمہِ پَتہٕ حظ تُلو ژوٚٹ تھوٚد تہٕ یَتھ کَرو نیُک نیُک أکِس باولَس منٛز۔ اَصٕل پٲٹھۍ حظ نیُک نیُک کٔرِتھ سٲرسٕے ژۄچہِ۔ تہٕ تَمہِ پَتہٕ ترٛاوو یَتھ منٛز ڈرٛاے فرٛوٗٹ، کاجوٗ، بادام تہٕ کِشمِش۔ تُہۍ ہیٚکِو کینٛہہ تہِ ڈرٛاے فرٛوٗٹ پَنٕنۍ مرضی پٮ۪ٹھ ترٛٲوِتھ۔ بیٚیہِ ترٛاوو کھنٛڈ پیٖسِتھ حظ، بیٚیہِ ترٛاوو گٮ۪و 2 چمچہٕ حظ۔ تَمہِ پَتہٕ حظ کَرو اَصٕل پٲٹھۍ مِکٕس یہِ۔ مِکٕس کٔرِتھ حظ بَناوو یَتھ توشہِ شیپ دِمو۔ تہٕ شیپ دِتھ حظ، کیٛاہ وٕچھِو تُہۍ، پَتہٕ لَگاوو خَشخاش پٮ۪ٹھ یَتھ اَصٕل پٲٹھۍ۔ تہٕ خَشخاش لَگٲوِتھ حظ گوٚو سون توشہٕ تیار ییٚتہِ۔ تہٕ تُہۍ تہِ کٔرۍزیو یہِ ریسپی ضروٗر ٹراے، بیٚیہِ کٔرۍزیو باقیَن تام تہِ شِیر تاکہِ تِم تہِ ہٮ۪کَن یہِ ضروٗر ٹراے کٔرِتھ۔ بیٚیہِ کٔرۍزیو سون پیج ضروٗر فالو۔